وچھو حظ یہ کتھ کیاز کرو أسۍ ییٚتہِ وٕنکیٚس شیرٕچ واریاہ زیادٕ اِمپاٹنٹ کتھ گروورن ہٕنٛدۍ خٲطرٕ یِمو زَن ٹاپ گرافِنٛگ چھِ کٔرمٕژ یا زَن وٕنکیٚس ایم ناین باغ چھِ ایم ناین باغن ہیٚکہِ سٹرس دِتھ تَمہِ موٗجوٗب مہٕ کٔرِو تُہۍ سَمر پِلنٛگ تِمن کینٛہہ یہِ دِتۍ اَسہِ زٕ ویٖڈیو آلریڈی اَمہِ وٕنکی خٲطرٕ چھِ ویٖڈیو واریاہ زیادٕ اِمپاٹنٹ یِمو ٹاپ گرافٹِنٛگ چھِ زٕ ؤری ترٛےٚ ؤری ژور ؤری برونٛٹھ کٔرمٕژ صدام صٲب أنۍ کیمرا تھوڑا نزدیٖک پَہم یہِ ہا یہِ لٔنٛڈ ییٚتھس ییٚتھس تہِ اَسہِ گرافٹ یوٗنِیَن چھِ آسان اَتھس چھِ اَسہِ آسان ضروٗر درٛامژٕ کینٛہہ لَنجہِ یِمن منٛز بۄن کُن چھِ آسان لَنجہِ اکھ زٕ چھِ آسان کَنفٲرٕم وٕنکیٚس ییٚلہِ سٲنۍ سَمر پرٛوٗنِنٛگ کَرن وٲلۍ چھِ یِوان تِم چھِ گۄڈے کران کٲم تُہۍ چھِو کَنچی تہِ ژٔٹِکھ یِمے لَنجہِ اَمہِ سۭتۍ کیاہ گژھِو تۄہہِ اکھ چیٖز یُس زَن سٹرانٛگ لٔنٛڈ سُہ چھِ اَسہِ ہیوٚر کُن آسان ضوٚرَتھ بٔنِم چھُنہٕ اَسہِ سٹرانٛگ ضوٚرَتھ کینٛہہ تِکیازِ تَتھ چھُ اَسہِ فروٗٹ ہیوٚن صدام صٲب ژٕ ہا یہِ لٔنٛڈ ییٚتھس یہِ چھُ وٕنکیٚس دُوٕرِش یہِ لٔنٛڈ ترٛوٕرِش بِلکُل ترٛیِم ؤری چھِ یَتھ یہِ لَنجہِ لَنجہِ تُہۍ ہٲیِو ییٚمِکۍ ژوٗنٛٹھۍ حظ وٕچھو حظ ہٲیِو تُہۍ دوٗری گٔژھِو تُہۍ بیک بیٚیہِ ہٲیِو تُہۍ ییٚمِکۍ حظ ییٚمِکۍ ہٲیِو ییٚتہِ پٮ۪ٹھ اَن سا ژٕ اَپٲری کیمرا یوٗرۍ وٕچھو حظ ییٚمِکۍ بِلکُل پَکنٕے تۄہہِ کیمرا اَپٲری بہٕ چھُس وٕچھو حظ رٲیِس صٲب آ سایز چھُ اَتھ برابر وٕچھو حظ اَن سا یوٗرۍ اَن سا یوٗرۍ کیمرا اَن سا یوٗرۍ وٕچھو حظ کَتھ چھِ یِم فروٗٹ درٛٲمٕتۍ بِلکُل یِم بۄن کُن لَنجہِ تُہۍ وٕچھِو تُہۍ أنِو یورٕ ییٚمہِ رٔٹِو کیمرا وٕچھو حظ یہِ فروٗٹ کَتھ چھُ آمُت یہِ فروٗٹ کَتھ چھُ آمُت یہِ فروٗٹ کَتھ چھُ آمُت ٹوٹل بۄن کُن برٛانٛچ یہِ کَتھ چھِ بِلکُل یِم برٛانٛچ یُس سٹرکچر چھُ کُلِس دیُن ہیوٚر کُن تَتھ ہیٚکو أسۍ اکھ ؤری ایٚکٕسٹرا تہِ دِتھ سر ییٚتٮ۪تھ اکھ کَتھ حظ یہِ کہِ یہِ چھُنہ آلریڈی یہِ کہِ یَتھ یِم نٔے یِم برانچ چھِ یِہُسٕکۍ اہن حظ اگر اَسہِ پرٛوٗنِنٛگ آسہِ نہ کَرٕنۍ حظ ہر یہِ کِتھ کٲٹھۍ سَمبالو أسۍ اَتٮ۪ن مطلب وٕنکیٚس چھِ یَتھ بَڑٕ فارمیشن ٹھیٖک ٹھاک بِلکُل اگر اَسہِ کانٛہہ برانچ چھِ آمٕژ أسۍ ہیٚکو سُہ فلش کَٹَس پٮ۪ٹھ رِموٗ کٔرِتھ بِلکُل فلش کَٹ گوٚو سُہ کَٹ یُس کالر ٹُو رِچ گژھِ تَتہِ یِن اَسہِ نوٚو شوٗٹ وۄنۍ اگر اَتھ فروٗٹ بَڑٕس آسن کَم تیٚلہِ ہیٚکو أسۍ شیٚن آنچن پٮ۪ٹھ یہِ کَٹ کٔرِتھ یا ژورَن سُہ کَتھ پٮ۪ٹھ چھُ ڈِپینٛڈ کَران کہِ تۄہہِ کۭژاہ وِجِٹیٹِو گرٛوتھ ہیٚکہِ اَتھَس ٲسِتھ ٲسِتھ اگر یَتھ وِجِٹیٹِو گرٛوتھ آسہِ زیادٕ تیٚلہِ چھُ کَٹ دیُن زیادٕ دوٗر یُس زَن بٕتھِ کَنۍ نیرِ کٕہٕنۍ پٔتۍ کِنۍ گژھِ سُپراوُٹ تہٕ تَمہِ طٔریٖقہٕ چھُ یہِ کَنٹرول کَرُن باقٕے یُس بٕتھِ چھِ ڈِپینٛڈ کَران تۄہہِ کیٛاہ چھُ سُپیسِنٛگ تٔتھۍ پٮ۪ٹھ تھاوُن البتہ یہِ کٔرِو تُہۍ وٕنکیٚس ہر کٲنٛسہِ سۭتۍ شِیر یِم لَنجہِ مہ ہیٚیِو کینٛہہ ٹاپ گرٛافٹِنٛگ کٔرمٕتِس ییٚتہِ چھِ گۄڈنِکٮ۪ن ؤرۍیَن فروٗٹ تُہۍ ؤنۍ تو حظ سَر بیٛاکھ سوال گوٚو اَسہِ ییٚتٮ۪تھ ایرایز حظ اگر أسۍ سایزٕ خٲطرٕ حظ سایز ییٚمہِ کھۄتہٕ تہِ گوٚژھ اَسہِ باسُن سایز کہِ یہِ یَٹھیو مال مطلب اَسہِ گوٚژھ باسُن کہِ یہِ گوٚو والنَس قٲبِل حظ تُہۍ ؤنۍ تو سایزٕ خٲطرٕ کیٛاہ دِمو أسۍ ساروی کھۄتہٕ زیادٕ چھِ سایزٕ خٲطرٕ آسان ضوٚرَتھ سُہ گوٚو موسمٕچ موسم گژھِ نہٕ زیادٕ ویٹ تہِ روزُن یا زیادٕ ڈرٛاے تہِ روزُن کینٛہہ تُہۍ چھو پانَس پاے کہِ یِہُس کوٗتاہ گوٚو موسم خراب پھر بھی یُتھ سایز آسُن کَلَر آسُن یَتھ اوس آز برونٛٹھ ٲٹھ دہ دۄہ ییٚمہِ کھۄتہٕ رُت کَلَر لیکِن موسمٕکۍ وجہ سۭتۍ گوٚو کَلَر پَتھ کَلرَس منٛز سایزَس منٛز لٔگۍ اِشوٗ گژھنہِ پھر بھی چھُ مےٚ باسان تُہۍ ہیٚکِو ؤتھِس وٕچھِتھ سیٹِسفایِنٛگ چھِ سایز تہِ یہِ وٕنکیٚس وٕچھان چھِ أسۍ البتہ آبُک چھُ خیال تھاوُن وٕنکیٚس اگر کٲنٛسہِ وٕنکیٚس آسہِ سایز اِشوٗ آبُک چھُ ترٛاوُن بیٚیہِ چھِ کینٛہہ کھادٕ واد ترٛاونہِ مَلٹی نیوٗٹرٛنٛٹ ییٚمہِ سۭتۍ سایز ہیٚکہِ یِتھ اِستعمال کٔرِتھ وٕنکیٚس گژھِ پرٛومولِن سۭتۍ زیادٕ فرق کینٛہہ تِکیازِ پرٛیویس یِیَر کوٚر اَسہِ ٹرٛایل تَتھ پٮ۪ٹھ تَمہِ سۭتۍ گوٚو نہٕ زیادٕ فرقہ کینٛہہ البتہ ہُہ ہیٚکو أسۍ آرگینِک کھاد کینٛہہ تہِ ترٲیِتھ آرام سان بِلکُل اَمہِ سۭتۍ سایز ساروی کھۄتہٕ زیادٕ چھُ فوکَس کَرُن یُس زَن سٲنۍ لینٛڈ چھِ سۄ گژھِ فٔٹایِل روزٕنۍ تہٕ تَمہِ سۭتۍ چھُ زیادٕ رِزَلٹ یِوان رُت فٔٹایِل لینٛڈ یوٗتاہ بَنہِ تیوٗتاہ چھُ چلو